السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کشمیٖرٕچ اکھ فیملی یتھ پٮ۪ٹھ زن پوٗرٕ فیملی پٮ۪ٹھ چھِ آمٕتۍ تٲویٖز کرنہٕ، لۄکٹِس بٔڑِس چھِ آمٕتۍ تٲویٖز کرنہٕ، کٕہٕنۍ تہِ چھُنہٕ آمُت کانٛہہ تہِ بٲژ یَلہٕ ترٛاونہٕ۔ تہٕ یِمن امہِ فیملی ہٕنٛدۍ چھِ اکھ ویٖڈیو کلپ تہِ وٕنکیٚس کشمیٖرس منٛز واریاہ تیزی سان وایرل چلان۔ سۄ ویٖڈیو کلپ تہِ ہاوو تۄہہِ أسۍ، مگر تمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میون چینل چھُ کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن تہِ پریس، بیٚیہِ کٔرزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تمہِ پتہٕ کرو أسۍ ویٖڈیوس منٛز أسۍ برونٛہہ کُن مزیٖد کتھ۔ حظ وٕچھ، ییٚکیٛاہ مین گیٹَس پٮ۪ٹھ چھِ یِم تٲویٖز حظ، تُہۍ وٕچھِو تٲویٖز کیٛاہ چھِ۔ وٕچھِو حظ، ییٚکیٛاہ یَتھ ٹھوٗلَس پٮ۪ٹھ حظ چھِ اِنسان شکل بَنٲیِتھ۔ اَتھ حظ چھِ میٛانہِ مِمی ہُنٛد ناو، میٛٲنِس بٲے سُنٛد ناو، میون ناو، تہٕ بیٚیہِ حظ چھِ اَتھ ییٚکیٛاہ یَپٲرۍ یِم مَرژٕوانٛگَن، بیٚیہِ کیٛاہ تام ٲلہٕ، رۄنٛگ، تہٕ بیٚیہِ وٕچھِو حظ تُہۍ یِم تٲویٖز۔ برائے مہربٲنی کٔرِتھ کٔرۍزیو یہِ ویٖڈیو شیر حظ، أسۍ چھِ یَژھان یہِ، أسۍ وٕچھو یہِ کُس چھُ یہِ تٲویٖز کَرَن وول، یہِ قٲتِل کُس چھُ یوٗتاہ۔ تُہۍ وٕچھِو تٲویٖز کیٛاہ چھِ بَنٲیِتھ حظ، تُہۍ وٕچھِو شکل کیٛاہ چھِ یَتھ ٹھوٗلَس بَنٲیِتھ۔ یہِ حظ اوس اَسہِ پٔتۍ کِنۍ حظ گیٹَس سۭتۍ، اَسہِ چھِ دوٚیِم گیٹ یَتھ مکانَس، یہِ اوس تٔتھۍ اَویزان۔ دوستو، ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت، تۄہہِ آسیو اَتھ منٛز وٕچھمُت کہِ کشمیٖرٕکۍ کیٛاہ مُسلمان کۭتیٛاہ گِریمٕتۍ چھِ یِوان، بیٚیِس تکلیٖف واتناونہٕ موٗجوٗب کیٛاہ کیٛاہ چھِ یِوان یِم کران۔ اکثر چھِ أسۍ دوستو وٕچھان کہِ یِم تٲویٖز چھِ تِمنٕے یِوان کرنہٕ، ییٚلہِ زن اکھ اِنسان پننِس محلس منٛز دۄہ راتھ محنت کٔرِتھ برونٛہہ چھُ پکان تہٕ پتہٕ چھُنہٕ کٲنٛسہِ اتھ محلس منٛز برداش گژھان أمۍ سٕنٛز ترقی، تہٕ أمِس چھُ پتہ پانہٕ ہٮ۪کہٕ نہٕ بہٕ ییٖژاہ محنت کٔرِتھ کینٛہہ، تمہِ پتہٕ چھِ یہِ تٲویٖز کٔرِتھ أمِس چھِ ہٮ۪وان پانس ہیوٗ بناوُن۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو توٚتام تام، مگر تُہۍ دیٖزیو پنٕنۍ پنٕنۍ راے کومنٹن منٛز ضروٗر، بیٚیہِ کٔرزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیر، چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔